چھُ أمِس سۭتۍ کرُن۔ أمۍ چھُ واقعی سُہ حق ادا کوٚرمُت۔ اوے ییٚلہِ تلاوت آسہِ کران، باخۄدا گۄڈٕ ٲسۍ سمجھان آیتس معنی کیٛاہ چھُ۔ مےٚ کیٛاہ ونان پروردگار عالمین، مےٚ وۄتھُن کِتھ پٲٹھۍ چھُ، مےٚ بِہُن کِتھ پٲٹھۍ چھُ، مےٚ کلام کِتھ پٲٹھۍ کرُن، مےٚ تجارت کِتھ پٲٹھۍ کرُن، مےٚ مٲلِس ماجہِ پیش کِتھ پٲٹھۍ یُن۔ میٲنۍ اخلاق کِتھۍ گژھن آسٕنۍ، میٲنۍ اطوار کِتھۍ گژھن آسٕنۍ، میون اوصاف کِتھۍ گژھن آسٕنۍ۔ یہِ بیٚیہِ کٲنٛسہِ برونٛٹھ کنہِ زانو، یہِ طلب کر ادٕ ہیٚچھکھ۔ بِچارس پنٕنۍ وُمبٕر، بہٕ چھَس دپان، ژےٚ چھُ یا دوا پٮ۪وان کھیوٚن۔ دوٚپُن، ہتا سُہ چھُنہٕ گرس منٛز بٲژٕے، ییٚمِس نہٕ وٕنکیٚنس دوا ضروٗرت پٮ۪وان۔ مگر اللہ اکبر، امہِ علاجٕچ چھے زبردست فکر۔ دپان چھُکھ، یہِ دود گوٚژھُم جل جل بلُن۔ مگر واے بدقسمتی چھِ، وۄنۍ چھُنہٕ کانٛہہ ژھانڈان۔ مےٚ گوٚژھ یتھ دِلس یہِ دود گلُن، مےٚ گوٚژھ یہِ دِلس یہِ سیٲہی ژلٕنۍ، مےٚ گوٚژھ یہِ دِلس یہِ کرٛیٚہنیار ژلُن۔ امیُک دوا چھُنہٕ کٕہٕنۍ تہِ ژھانڈان۔ واے، اوے بنیو انسان سنگ دل۔ ییٚلہِ یہِ سنگ دل بنیو، أمِس چھُنہٕ وۄنۍ قتل کرُن تہِ باسان کِہیٖنۍ۔ کچھ نہیں۔ ٹوٹل باسان وۄنۍ کِہیٖنۍ۔ ییٚلہِ یہِ سنگ دل بنیو، مےٚ کُن چھُوا؟ ییٚلہِ یہِ سنگ دل بنیو، أمِس چھُنہٕ وۄنۍ باسان شراب دام تہِ چیوٚن گۄناہ کِہیٖنۍ۔ ییٚلہِ یہِ سیاہ دل گوٚو، أمِس چھُنہٕ باسان وۄنۍ کانٛہہ گۄنہٕے، یہِ چھُنہٕ وۄنۍ ایٚکسیپٹے کران مےٚ کوٚر گۄناہ۔ مگر پایہِ بٔڑۍ نبیَن دِژاونس علاج، رحمتٕکۍ نبیَن دِژاونس علاج، حیاتن نبیَن دِژاونس علاج۔ یِمو علاج کوٚر، پوٚز ووٚن میانہِ گنچی باللہ، تِم گٔے صاف دل تہٕ تِم گٔے نرم دل۔ اور دوا کیٛاہ دیُتُن؟ آیا بہٕ زن کرٕ ہا یہِ سوال، وقتہٕ کٮ۪ن مُسلمانن کۭتیاہ چھِ وۄنۍ سُہ دوا ژھانڈان؟ سُہ دوا کۭتیاہ چھِ وۄنۍ ژھانڈان؟ مےٚ دوٚپ، مےٚ چھُ ٹاٹھہِ نبیا، سُہ دوا کیٛاہ چھُ وۄنۍ؟ رحمتُک نبی فرماوان، فرمووُکھ، امیُک دوا چھُے وۄنۍ اکوے چیٖز۔ اللہ اکبر۔ فرمووُکھ، ذکر اللہ شفاء القلوب۔ اللہ۔ فرمووُکھ، ذکر اللہ شفاء القلوب۔ فرمووُکھ، امیُک دوا چھُ بہتریٖن دوا۔ گژھِ ییٚلہِ نہٕ یاد آسہِ کِہیٖنۍ، تیٚلہِ تہِ پَر لا الہ الا اللہ۔ گژھِ ییٚلہِ نہٕ یاد کینٛہہ آسہِ، تیٚلہِ پَر سبحان اللہ، الحمدللہ، پَر اللہ اکبر، مگر علاج تھاو برابر، علاج تھاو برابر۔ مگر ییٚمِس نہٕ وۄنۍ علاجی پیوٚو، پوٚز ووٚن واللہ چھُے، تٔمِس کۭتیٛاہ دٲدۍ نَیے۔ وۄنۍ وٕ سٲری، أمِس نہٕ بِچارس علاجی بر وقت پیوٚو، وَن واللہ چھُے، سُہ کٕمو کٕمو دادیو کوٚر یہِ ہسا یِم، تٔمِس کٕم کٕم دٲدۍ آیہِ، یِمو دادیو سُہ مُبتلا کوٚر۔ دپ نہ جانے تِمن دادٮ۪ن چھُنہٕ شُمارٕے، یِم دٲدۍ یتھ زمانس منٛز ؤتھۍ۔ ؤتھۍ نا؟ وۄنۍ وٕ سٲری۔ ؤتھۍ نا؟ اگر ژٕ وۄنۍ نظر ترٛایکھ، تِم کٕم کٕم دٲدۍ چھِ؟ اے خدایا، اے خدایا۔ گامہٕ شہر ییٚلہِ نظر ترٛایکھ، تِم دٲدۍ گٔے اُجاگر۔ گامہٕ شہر ییٚلہِ نظر ترٛایکھ، تِمو دادیو وول گرٕ پتہٕ گرٕ نار۔ تِم دٲدۍ گٔے اظہار، یِم نہٕ سانیو پرٛانیو ٲسۍ وٕچھمٕتی۔ تِم دٲدۍ گٔے نٔنۍ، یِم نہٕ سانیو تِمو بُزرگو ٲسۍ وٕچھمٕتی۔ مگر یہِ چھُ تیٚلے پاسِبل، ییٚلہِ ژٕ دپان چھُکھ، یِمن دادٮ۪ن گوٚژھ وۄنۍ کلا کما گژھُن، یِمن دادٮ۪ن گوٚژھ وۄنۍ یکدم رۄخصتٕے گژھُن۔ مگر دود چھُ أتھۍ ماز پھٔلِس، دود چھُ أتھۍ دِلس۔ اللہ اکبر۔ میانیو کرٛہن مازو، میانیو بُزرگو، أتھۍ کیٛاہ ووٚن وۄنۍ ٹٲٹھۍ نبیَن؟ فرمووُکھ، اتھ چھُ بہتریٖن علاج۔ سُہ علاج کیٛاہ چھُ؟ فرمووُکھ، ذکر اللہ شفاء القلوب۔ اے خدایا۔ فرمووُکھ، ذکر اللہ شفاء القلوب۔ فرمووُکھ، بہترین علاج چھُ، سُہ ہسا چھُ ذکرِ مولا۔ کیٛاہ؟ تُہۍ تہِ ؤنِو بڑِ بڑِ۔ لولن ؤنِو، محبتن ؤنِو۔ اللہ، یُس طاقچس پٮ۪ٹھ قرآن چھُے گرِ، ییٚلہِ نہٕ جوٲنی منٛز ژےٚ از با خۄدا، جوٲنی منٛز از اُکُن ژےٚ لگاو گوٚوُے، ژٕ تہِ پرکھ یہِ قرآنِ پاک۔ وَن میانہِ گنجی باللہ، چٲنِس گرس منٛز ژور قرآن، یِم چھِ ژورن کمرن منٛز، مگر واے، مُژراون وولا نہٕ کانٛہہ، پرن وولا نہٕ کانٛہہ۔ وۄنۍ ییٚلہِ نہٕ جوٲنی منٛز ژےٚ تعلق روٗد یتھ تلاوتس سۭتۍ، بُجرس منٛز کتہِ لگی پتہٕ مزٕ؟ ییٚلہِ نہٕ ژٕ از پرکھ یتھ قرآنس سورہ یاسین جوٲنی منٛز، وَن میانہِ گنجی باللہ، پتہٕ کتہِ آے ژےٚ وۄنۍ پڑ بُزرگی منٛز، ییٚمہِ ساتہٕ أچھن ژھانٛپھ تہِ بیہوان پتہٕ۔ وۄنۍ میانیو بُزرگو، میانیو جوانو، وۄنۍ کوتاہ چھُ ضروٗری لگاو تھاوُن اتھ تلاوتس سۭتۍ۔ یِہوٚے لگاو اوس سانٮ۪ن صالحیٖنن، یِہوٚے لگاو اوس بُزرگانِ دیٖنن، مگر یتھ زمانس منٛز مۄکلیو یہِ محبت۔ اسہِ روٗد نہٕ وۄنۍ اتھ کلامِ پاکس سۭتۍ کانٛہہ ٹچٕے، اسہِ روٗد نہٕ وۄنۍ اتھ کلامِ پاکس سۭتۍ کانٛہہ لگاوٕے۔ واللہ، یِہوٚے چھُ سُہ کلامِ پاک۔ میانہِ جوانا، پوٚز ووٚنمَے واللہ، مُبارک تِمن، مُبارک تِمن، یِم از لۄکچارس منٛزٕے درسگاہس منٛز یِم نونِحال أمِس امام صٲبس برونٛٹھ کنہِ یہِ قرآن مُژراوان۔ بہٕ چھُس تِہنٛدٮ۪ن والدینن تہِ مُبارک کران، بہٕ چھُس تِمن کرٛیٚہن مازن تہِ مُبارک کران۔ واللہ، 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 یِم یتھ قرآنِ پاکس تلاوت کران، اللہ اکبر، ژےٚ ما چھے پتہ یہِ تلاوت کوتاہ دِیہِ مےٚ فٲیدٕ؟ ژےٚ ما چھے پتہ یہِ تلاوت کتہِ کتہِ لگہِ ہے مےٚ بکار؟ ژےٚ ما چھے پتہ یہِ تلاوت کتہِ کتہِ دِیہِ ہے مےٚ نجات؟ واے، ژےٚ ما چھے پتہ اتھ تلاوتس کۭژاہ برکت ٲس؟ واے، ژےٚ ما چھے پتہ اتھ تلاوتس منٛز کوتاہ لذت ٲس؟ واے، ژےٚ ما چھے پتہ اتھ تلاوتس منٛز کُس آرام اوس، اتھ تلاوتس منٛز کُس سکوٗن اوس؟ اللہ اکبر۔ مگر ژےٚ چھے پتہ یِژٕے، طاقچس پٮ۪ٹھ چھُم قرآن، مگر مُژرووُتھ ما؟ طاقچس پٮ۪ٹھ چھُم قرآن، سمجھُتھ ما؟ طاقچس پٮ۪ٹھ چھُم قرآن، ہاں؟ تفسیٖر پوٚرتھس ما؟ طاقچس پٮ۪ٹھ چھُم قرآن، پوٚز وَن میانہِ گنجی باللہ، معنی سمجھُتھ ما؟ ییٚلہِ اَمے نِش ژٕ دوٗر روٗدُکھ، حالت وٕچھ پنٕنۍ پانے بہٕ کیُتھ گوس۔ وَن پانس پانے بہٕ کیُتھ چھُس۔ تۄہہِ ما گوٚو ہتک کٲنٛسہِ؟ ہاں؟ یہِ کُن چھُوا؟ ہاں؟ تَلہٕ سا پانس وَن پانے بہٕ کیُتھ چھُس۔ یہِ کُنُے سٲری ہُشار چھِو؟ پانس وَن پانے بہٕ کیُتھ چھُس۔ گژھ یُتُے کر ژٕ پانس کُن نظر، ییٚلہِ ژےٚ قرآنس نِش جُدا گوٚکھ، ژٕ وٕچھ چٲنۍ شکل کِژھ بنے۔ ییٚلہِ ژٕ قرآنس نِش جُدا گوٚکھ، ژٕ وٕچھ با خۄدا چٲنۍ اخلاق کۭتیاہ گٔے مٔکٕرۍ۔ ییٚلہِ ژٕ قرآنس نِشی دوٗر روٗدُکھ، وَن میانہِ گنجی باللہ، ژےٚ نہ تٔجی ہمساین ہٕنٛز پاسدٲری کرٕنۍ کِہیٖنۍ۔ ییٚلہِ ژٕ دوٗر روٗدُکھ قرآنِ پاکس نِش، ژےٚ نہ تٔجی مومنہٕ سٕنٛدِس زُوَس تہِ رٲچھ کرٕنۍ کِہیٖنۍ، ژےٚ نہ تٔجی مومنہٕ سٕنٛدِس مالس تہِ رٲچھ کرٕنۍ کِہیٖنۍ۔ ژٕ ہا بنیوکھ لُنٛڈٕ لفنٛگ، نہ جانے ژٕ بنیوکھ ژوٗر تہٕ ڈاکوٗ، مگر یہِ چھُے سورُے پانسٕے خطا۔ ژٕ روٗدُکھ امہِ کلامِ پاک نِش دوٗر۔ دوٗر گوٚو، دوٗر، دوٗر، ہاں؟ دوٗر گوٚو، ہاں؟ کوتاہ دوٗریوکھ؟ کوتاہ گوٚکھ دوٗر؟ وۄنۍ چھُے نہٕ سوٗرتی یاد۔ کوتاہ گوٚکھ دوٗر؟ وۄنۍ چھے نہٕ پتہٕے نمازِ منٛز کٕم چھِ وٲجبات تہٕ کٕم چھِ فرٲیض۔ کوتاہ دوٗریوکھ؟ وۄنۍ چھُے نہٕ دعایہِ قنوت تہِ یاد۔ کوتاہ دوٗریوکھ؟ وۄنۍ چھے نہٕ پتہٕے ییٚلہِ میتس پٔتۍ کِنۍ ژور تکبیٖر پران چھُ، ژورن تکبیٖرن منٛز کیٛاہ کیٛاہ چھُم پرُن، یہ بھی پتہ نہیں۔ دوٗریو، دوٗر کوتاہ دوٗر، دوٗر سا کوتاہ دوٗر۔ مگر ژےٚ ما چھے پتہ یہِ دوٗرٮ۪ر کوتاہ چھُ میانہِ خٲطرٕ ستم؟ ژےٚ ما چھے پتہ یہِ دوٗرٮ۪ر کوتاہ چھُ میانہِ خٲطرٕ کرٛیوٗٹھ؟ ہُشار چھِوا؟ ژےٚ ما چھے پتہ یہِ دوٗرٮ۪ر کوتاہ کرِ مےٚ عذاب؟ مگر واے، اگر ژٕ واپس یِیَکھ، مگر ییٚلہِ ژٕ دوٗریو، ہُشار چھِوا؟ یہِ کُن میٲنہِ کرٛیٚہن منٛز، ییٚلہِ ژٕ دوٗریو، تیوٗت گوٚکھ دوٗر، تیوٗت گوٚکھ دوٗر، تیوٗت گوٚکھ دوٗر۔ واے، واے خۄدایا، واے خۄدایا۔ آسیا کانٛہہ سُہ تہِ ماجہِ ہُنٛد خانہٕ مولا، ییٚمِس فِکرِ ترِ؟ تیوٗت دوٗریوکھ، تیوٗت دوٗریوکھ، وۄنۍ چھُکھ نہٕ مٲنٛزِ رٲژن منٛز تہِ مایکہِ ورٲے بیٚہونٕے۔ تیوٗت دوٗریوکھ، وۄنۍ چھُے نہٕ تسلی یِوان۔ مٲنٛزِ رٲژن منٛز چھُ آسان 4 میٖل دوٗرِ مٲنٛزِ رٲژن منٛز مایِک چلان۔ 2 میٖل دوٗرِ آسان مایِک چلان۔ بہٕ چھَس دپان، اتہِ کیٛاہ؟ دپان، اتہِ حظ ڈانس۔ بہٕ چھَس دپان، دوٗریوکھ۔ بہٕ چھَس دپان، اتہِ کیٛاہ؟ دپان، اتہِ حظ ڈسکو۔ بہٕ چھَس دپان، دوٗریوکھ۔ یِہوٚے چھُنا دود؟ ہتا یِہوٚے ہا دود۔ اوٚتامَتھ ہے مولوی صٲب اوس واز پران، ہتا یہِ مہٕ کر، یہِ مہٕ کر، یہِ مہٕ کر۔ مگر یا مولوی صٲب گاڑِ منٛز کھوٚت، واے خۄدایا، نہ چھُ پتہٕ کُنہِ واز یاد تہٕ نہ چھُ پتہٕ کُنہِ قرآن یاد۔ ہاں؟ وۄنۍ کر پانس کُن پانے نظر، بہٕ کوتاہ دوٗریوس۔ مگر ژےٚ ما چھے پتہ، اتھ دوٗرس کوتاہ چھُ مےٚ وۄنۍ تولُن، مےٚ کوتاہ چھُ وۄنۍ سزا۔ واے میانہِ بُزرگا، میانہِ ٹاٹھہِ جوانا، ییٚلہِ وۄنۍ ژٕ دوٗر دوٗر گوکھ، دوٗر دوٗر گوکھ، دوٗر دوٗر گوکھ۔ مگر مُبارک تِمن یِمو اَسہِ سۭتۍ لَے تھٲو۔ اے خۄدایا، مُبارک تِمن یِم اتھ تابع روٗدۍ۔ ہُشار چھِوا؟ مُبارک تِمن یِم اتھ پٮ۪ٹھ قٲیِم تہٕ دٲیِم روٗدۍ۔ مُبارک تِمن یِم اتھ پٮ۪ٹھ پٔکۍ۔ مُبارک تِمن یِمو نبی صٲبنِس کلامس دِلس منٛز جاے دِژ۔ مُبارک تِمن یِمو نبی سُنٛد کلام اپنو۔ اللہ! یہِ کُنُے چھُوا؟ اوے ییٚلہِ ژٕ از دٲدۍ وٕچھکھ، ییٚلہِ سا وٕچھ کُم کُم دٲدۍ وٲتۍ، دپ بے حیٲیی، یہِ تہِ درٛاے ییٚتھۍ منٛزٕے نٔنۍ۔ مےٚ کُن چھُو حظ؟ یہِ تہِ درٛاے ییٚتھۍ منٛزٕے نٔنۍ۔ دپ بے پردگی، یہِ تہِ درٛاے ییٚتھۍ منٛزٕے نٔنۍ۔ اے خۄدایا، اے خۄدایا۔ دپ ریکارڈ، یِم تہِ درٛاے ییٚتھۍ منٛزٕے نٔنۍ۔ یہِ چھُ تیٚلے ییٚلہِ أسۍ دیٖنہٕ نِش دوٗرے۔ کَمہِ نِش؟ یہِ کُنُے چھِو حظ سٲری؟ مےٚ کُن وٕچھِو، ییٚلہِ أسۍ دیٖنہٕ نِش دوٗرے، دپ بے حیٲیی تہِ آیہِ، ییٚلہِ دیٖنہٕ نِش دوٗر گٔے۔ بے پردگی تہِ آیہِ، ییٚلہِ دیٖنہٕ نِش دوٗر گٔے۔ بے نمٲزی تہِ بنے، ییٚلہِ دیٖنہٕ نِش دوٗرے۔ شرٲب تہِ بنے، ییٚلہِ دیٖنہٕ نِش دوٗرے۔ زٲرۍ تہِ بنے، ییٚلہِ دیٖنہٕ نِش دوٗرے۔ مٲلِس ماجہِ واپس وۄتھن وٲلۍ تہِ بنے، مگر ییٚلہِ دیٖنہٕ نِش دوٗرے۔ ہمساین تٲیٖز کرن وٲلۍ تہِ بنے، مگر ییٚلہِ دیٖنہٕ نِش دوٗرے۔ واے پننٮ۪ن زِٹھٮ۪ن نہٕ وٕنکٮ۪نس ادب کرن وٲلۍ بنے، مگر ییٚلہِ دیٖنہٕ نِش دوٗرے۔ صُبحن ژیٖرۍ وۄتھن وٲلۍ تہِ بنے، مگر ییٚلہِ دیٖنہٕ نِش دوٗرے۔ آے خۄدا، أسۍ کیٛاہ کیٛاہ بنے؟ زانٛہہ سمجھ تھا ژےٚ أسۍ کیٛاہ کیٛاہ بنے؟ ہاں؟ زانٛہہ ژےٚ کُنہِ ساتہٕ محاسبہٕ کوٚرمُت بہٕ کیٛاہ کیٛاہ بنیوس؟ حرام کھٮ۪ون وٲلۍ تہِ بنے، سوٗد کھٮ۪ون وٲلۍ تہِ بنے، رُشوت کھٮ۪ون وٲلۍ تہِ بنے، أکِس بیٚیِس تٲیٖز کرن وٲلۍ تہِ بنے، أکِس بیٚیِس مارن وٲلۍ تہِ بنے، مگر یہِ چھُ تیٚلے ییٚلہِ أسۍ دیٖنہٕ نِش دوٗرے۔ کَمہِ نِش؟ بڑِ وَن۔ یہِ کُن وٕچھِو سٲری۔ دیٖنہٕ نِش، ہاں؟ دیٖنہٕ نِش دوٗرے۔ آز چھَنہٕ أمِس بِچٲرِس پَتہٕ، یہِ چھُ دَپان، مول تہِ چھُ وۄنۍ بٕڑٕ، وۄنۍ کیٛاہ کَرَس؟ موج تہِ چھَم بٕڑٕ، وۄنۍ کیٛاہ کَرَس؟ ہاں؟ وۄنۍ کَتہِ تھاوَن؟ مول کَتہِ تھاوَن؟ موج کَتہِ تھاوَن؟ بہٕ چھَس دَپان، خدمت کٔرۍزٮ۪س۔ دوٚپُن، نہ حظ، وۄنۍ ما چھِ تیٖژ فُرصت، وۄنۍ بَنیو اولڈ ایج ہاوُس، وۄنۍ گوٚو تٔتھۍ منٛز۔ وۄنۍ چھُ old age house. Old age house. ییٚمِس نہٕ وۄنۍ کتھ تگہِ، سُہ تھٲیِن تٔتھۍ منٛز۔ ییٚمِس نہٕ وۄنۍ پکُن تگہِ، سُہ تھٲیِن تٔتھۍ منٛز۔ یُس وۄنۍ زیادٕ بُجرس منٛز گوٚو، سُہ تھٲیِن تٔتھۍ منٛز۔ فرماے میانہِ کِنۍ چھُے باللہ، یہِ سورُے چھا تیٚلے، ییٚلہِ أسۍ دیٖن نِش دوٗرے۔ وۄنۍ بہٕ سٲری أسۍ دیٖن نِش، بڑِ بڑِ وۄنۍ دیٖن نِش دوٗرے اللہ، مگر یِم دیٖندار بٔنِتھ روٗدۍ، یِم عاشقِ رسول بٔنِتھ روٗدۍ۔ ؤنِو میانہِ کِنۍ چھُ باللہ، یِم دیٖندار بٔنِتھ روٗدۍ، مُتقی بٔنِتھ روٗدۍ، پرہیزگار بٔنِتھ روٗدۍ، تِہُنٛد ناو چھُ آز تہِ ہٮ۪نہٕ یِوان۔ چھا کِنہٕ نہٕ؟ وۄنۍ وٕ سٲری۔ اوے ییٚلہِ قرآنس سۭتۍ جُڑِتھ روزکھ، اوے ییٚلہِ قرآنس سۭتۍ تعلق تھاوکھ، اوے ییٚلہِ قرآنس تابع روزکھ، تیٚلہِ بوز، تیٚلہِ بوز با خدا، یہِ قرآن کری تتہِ تھپھ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ یہِ قرآن کری تتہِ تھپھ۔ حسین جمیل شکل آسہِ قرآنس، خوٗبصوٗرت شکل آسہِ قرآنس، دپان یہِ کرٮ۪س تتہِ تھپھ۔ اَدے ییٚلہِ تھپھ کٔرِتھ پکنایس، کیازِ یہِ چھُنہ أتھۍ پٮ۪ٹھ پوٚکمُت؟ تابع، مےٚ کُن چھُوا؟ اوے چھُ تابع بوٚڑ چیٖز۔ تابع، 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 أتھۍ روز تابع۔ أتھۍ روز تابع۔ اتھ پٮ۪ٹھ پکھ برابر۔ نجات چھُ أتھۍ منٛز، ییٚلہِ اتھ پٮ۪ٹھ پککھ برابر با خدا۔ واللہ، واللہ، واللہ۔ واللہ ووٚنمے۔ ییٚلہِ ژےٚ رٲضۍ آسی خدا تہٕ خداے سُنٛد، ژےٚ ہا زیوٗنُتھ، ژےٚ ہا زیوٗنُتھ، ژےٚ ہا زیوٗنُتھ۔ مگر خداے کٔرِن رحم، اگر ژےٚ خدا تہٕ نبی ناراض اوسُے، ژٕ ہا گوکھ ناکام، ژٕ ہا گوکھ ناکام، ژےٚ ہا ہورُتھ۔ مگر میانہِ کرٛیٚہنہٕ مازا، میانہِ بُزرگا، میانہِ جوانا، ییٚلہِ وۄنۍ اتھ ژٕ واقعی تھپھ کرکھ، ییٚلہِ اتھ پٮ۪ٹھ برابر ژٕ قٲیِم تہٕ دٲیِم روزکھ، فرماوان یِہوٚے قرآن انہِ أمِس تھپھ کٔرِتھ۔ تھپھ کٔرِتھ انٮ۪س، مےٚ کُن چھُوا؟ یہِ کُنُے وٕچھِو۔ تھپھ کٔرِتھ انٮ۪س، اتے پکنایس، پکناوان، پکناوان پیش پروردگار کرٮ۪س کھڑا۔ سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ربس برونٛٹھ کنہِ کرٮ۪س کھڑا۔ اے پروردگار، یِہوٚے حض چھُ سُہ، أمۍ واقعی سُہ حق ادا کوٚر۔ حق کوٚرُن ادا، حق، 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 حق کوٚرُن ادا۔ وَن سا وۄنۍ کیٛاہ چھُس کرُن؟ اے قرآن، وَن وۄنۍ، وَن وۄنۍ۔ أمِس سۭتۍ کیٛاہ کرو آز؟ ہُشار چھُوا مےٚ کُن؟ اے قرآن، وَن وۄنۍ ژٕے وَن، آز کیٛاہ کرو أمِس سۭتۍ؟ لولٕچ تہٕ محبتٕچ کتھ چھو با خدا۔ یہِ کُن وٕچھزیو، زن گٔے بہٕ خانہ کعبس طوافس۔ اے قرآن، وَن وۄنۍ کیٛاہ چھُ أمِس سۭتۍ کرُن؟ أمۍ چھُ واقعی سُہ حق ادا کوٚرمُت۔ اوے ییٚلہِ تلاوت آسہِ کران با خدا، گۄڈٕ ٲسۍ سمجھان آیتس معنی کیٛاہ چھُ۔ مےٚ کیٛاہ ونان پروردگار عالمین، مےٚ وۄتھُن کِتھ پٲٹھۍ چھُ، مےٚ بِہُن کِتھ پٲٹھۍ چھُ، مےٚ کلام کِتھ پٲٹھۍ کرُن، مےٚ تجارت کِتھ پٲٹھۍ کرُن، مےٚ مٲلِس ماجہِ پیش کِتھ پٲٹھۍ یُن۔ میٲنۍ اخلاق کِتھۍ گژھن آسٕنۍ، میٲنۍ اطوار کِتھۍ گژھن آسٕنۍ، میون اوصاف کِتھۍ گژھن آسٕنۍ۔ یہِ بیٚیہِ کٲنٛسہِ برونٛٹھ کنہِ زانو، یہِ طلب کر ادٕ ہیٚچھکھ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ مےٚ کُن چھِوا سٲری؟ مگر میانیو کرٛیٚہن مازو، میانیو بزرگو، واللہ، دل کٔرِو کُشادٕ، دل صاف بٔنِو، باخۄدا نرم دل بٔنِو۔ اے قرآن، وۄنۍ کیٛاہ چھُے ضروٗرت؟ اوے چھُ یہِ سورُے کریڈٹ دِوان یِمن نونِحالن۔ یِمن نونِحالن واقعی پٔکۍ زیو وتھ پٮ۪ٹھ، یِہے چھو کامیٲبی ہٕنٛز وتھ۔ أتھۍ پٮ۪ٹھ روٗزیو قٲیِم تہٕ دٲیِم، یِہے چھو کامیٲبی ہٕنٛز وتھ۔ مگر دِلس منٛز کیٛاہ تھایکھ؟ دِلس منٛز تھٲیزِ بس یُتُے اکھ محبت بسٲیزِ دِلس منٛز، سُہ گوٚو محبت محمد رسول اللہ۔ تہنٛدِس محبتس دیٖزِ ییٚتھن جاے، تہنٛدِس عشقس دیٖزِ ییٚتھن جاے، تہنٛدِس لولس دیٖزِ ییٚتھن جاے۔ تٔمۍ سُنٛد بٔنۍزِ دیوان، تٔمۍ سُنٛد بٔنۍزِ عاشق۔ واللہ، مےٚ کُن چھِوا؟ یُکنُے وٕچھِو، میانیو بزرگو، میانیو ٹاٹھیو جوانو، ؤنِو وۄنۍ میانہِ گنجی باللہ، گۄڈٕنیُکُے چیٖز کیٛاہ کرنایس وۄنۍ قرآن؟ گۄڈٕنیُکُے کیٛاہ چیٖز دِیَس وۄنۍ قرآن؟ اے پروردگار عالمیٖنا، از گژھٮ۪س وۄنۍ رُت جوڑٕ ہنا آسُن۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ رُت جوڑٕ ہنا گژھٮ۪س زیبتان آسُن۔ مگر یُتُے نہٕ کینٛہہ، از گژھٮ۪س یتھ کلس تاج تہِ آسُن۔ یُتُے نہٕ کینٛہہ، وَن سا وۄنۍ قرآن گوٚکھا رٲضۍ؟ یہِ تہِ لوگُس تہٕ یہِ تہِ تھوٚوُس۔ وَن وۄنۍ گوٚکھا رٲضۍ؟ ؤنِو میانیو جوانو، جوٲنی منٛز کوٗتاہ گژھی ژےٚ لگاو آسُن تلاوتس؟ وَن وۄنۍ کوٗتاہ گژھکھ ژٕ عاشق آسُن، ییٚلہِ ژٕ بوزان آسکھ کُنہِ جایہِ چھُ میٖر وعیٖد صٲب قرآنس تلاوت کران۔ اللہ اکبر، یہِ چھُ ہیٚچھناوان۔ اوے ٲسۍ زِ دَوان دَوان یِوان تہٕ پتہٕ ٲسۍ زِ تِمن منٛز بیٚہوان۔ واللہ، وَن وۄنۍ قرآن گوٚکھا رٲضۍ؟ وَن وۄنۍ قرآن گوٚکھا رٲضۍ؟ نہ، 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 پروردگارا، اکھ چیٖز چھُس پرے۔ اکھ چیٖز چھُس پرے۔ مےٚ کُن چھُوا؟ مےٚ کُن چھُوا؟ اکھ چیٖز چھُس پرے۔ وَن وۄنۍ قرآن پر کیٛاہ روٗدُس؟ اے قرآن پر کیٛاہ روٗدُس؟ مےٚ وَن میانہِ گنجی باللہ، تِمن صالحیٖنن کِس شوٗب آسہِ قیامتٕکۍ دۄہ، یِمن سُہ پۄشاک لاگنایہِ قرآن۔ وَن میانہِ گنجی باللہ۔ تِمن بُزرگن کِژھ شکل آسہِ تمہِ دۄہ، یِم سجن آسن، یِہنٛدٮ۪ن کلن پٮ۪ٹھ تاج آسہِ۔ ؤنِو پانے۔ ؤنِو، کتھ کٔرِو۔ یِمو پننِس آرامسٕے لتھ دِژ۔ اور یہِ تہِ وٕچھ کۭژاہ تلاوت کٔرٕکھ۔ کیٛاہ ژےٚ درٛاوٕے نا صُبحن شامن پٔہر تہِ بہٕ تہِ کرٕ ہا قرآنس تلاوت؟ مگر یہِ چھِ بدقسمتی، یہِ چھِ بدنصیٖبی۔ واے، أسۍ کتھ زمانس منٛز آیہِ؟ بوزان چھِ أسۍ دۄن دۄن گٲنٛٹن، ترٛٮ۪ن ترٛٮ۪ن گٲنٛٹن، مگر کرنہٕ خٲطرٕ چھِنہٕ تیار۔ اوے ییٚلہِ مطالعہ کرکھ، پتہٕ وٕچھ بزرگانِ دیٖن کۭژاہ تلاوت ٲسۍ کران، پتہٕ وٕچھ صالحیٖن کۭژاہ تلاوت ٲسۍ کران۔ واللہ، پتہٕ وٕچھ تِم بزرگن کوٗتاہ اوس تعلق اتھ تلاوتس سۭتۍ۔ اور پتہٕ وَن پننِس پانس، بہٕ چھُس جوٲنی منٛزٕے اورٕ دورٕ چھُس، کھٮ۪وان چٮ۪وان چھُس، مےٚ چھُنہٕ شوقٕے صُبحن مُژراوٕ ہا پاسہِ ٲخرس قرآن۔ کچھ نہیں، ہے ہی نہیں تلاوت۔ اتھ تلاوتس چھے ییٚلہِ چٲنِس گرس منٛز ییٚلہِ برکت چھُکھ ژھانڈان، ییٚلہِ برکت چھُکھ ژھانڈان، واللہ، تیٚلہِ روز قرآنس تلاوت کران۔ ابلیسس کتہِ گوٚو پتہٕ الاوُڈ، سُہ آیہِ چٲنِس گرس اندر۔ شیطانس کتہِ گوٚو پتہٕ الاوُڈ، سُہ آیہِ چٲنِس گرس اندر۔ ییٚلہِ ژٕ سورہ بقرہٕچ تلاوت کرکھ، واے ژٕ روٗدکھا جوٲنی منٛز تہِ مُڑے، ہتا ژٕ روٗدکھا جوٲنی منٛز تہِ ان پڑھے، ہتا ژٕ روٗدکھا جوٲنی منٛز تہِ دوٗرٕے قرآن کہِ تلاوت نِش۔ وَن پانے۔ تَلہٕ سا پانس وۄنۍ پانے۔ نہ حض، کتھ تہِ کٔرِو۔ کیٛاہ؟ اوے دِس اکھ آلو۔ انشاءاللہ بوزِ سُہ۔ بوزِ نا؟ تُہۍ تہِ دِیِو سا مےٚ سۭتۍ۔ نہ سٲری ؤنِو بڑِ بڑِ۔ دوٚپُس، یا نبی، پردٕ تھوٚد تُلِو حض رویس، جان وندہوے عنبرین مویس۔ اللہ۔ کٔڑِو اَتھٕ نٮ۪بر، کٔڑِو اَتھٕ نٮ۪بر، انشاءاللہ۔ اللہم وسلم علیک یا۔ دوٚپُس، یا نبی، أسۍ حض آیہِ فریادی، تۄہہِ سوا کس ونو پنٕنۍ حض دٲدی۔ اللہ۔ بڑِ پہم، بڑِ پہم، بڑِ پہم۔ سُہ شوق تہٕ ذوق کٔرِو پٲدٕ۔ وسلم علیک یا، یا نبی، أسۍ حض انتظارس منٛز، روے پاک ہٲیتو مےٚ خوابس منٛز۔ اللہ۔ یا رسول اللہ، آباد تھٲینو ییٚمے دربار۔ لم علیک یا نبی، أسۍ حض منتظر حض روزِ۔ بیٚیہِ ؤنِو یِمو اَتھٕ پھٲلٲوۍ، تِم ؤنِو بڑِ بڑِ، یا نبی، أسۍ حض منتظر حض روزِ۔ عرض للہ از گٔژھِو حض بوزِتھ۔ اللہ۔ یا رسول اللہ۔ ساس بزنٕے سلام نَے حض یک بار، وعلیکم کٔرِو پھلن مےٚ گُلزار۔ اللہ۔ علیک یا رسول اللہ۔ یا اللہ، یِم اَتھٕ دٲرِتھ چھِ، اے مولا، سٲیِل بٔنِتھ چھِ۔ یا اللہ، سٲیِل بٔنِتھ چھِ۔ اے خدایا، یہِ تما چھُکھ تہِ انتک جمع۔ یا اللہ، یہِ تما چھُکھ تہِ انتک جمع۔ اے مولا، یِم عرضی چھکھ تِمن کر دک دستخط۔ یا اللہ، یِم حاجات چھِکھ تِم کر دک روا۔ اے خدایا، آسہِ نا یِہوٚے ساتھ ساتھ حسن، ولکھ نا عالمہٕ کٮ۪ن جوانن ہدایتُک جام، ولکھ نا عالمہٕ چٮ۪ن کورٮ۪ن حیہُک لباس۔ اے خدایا، ہایکھ نا بیٚیہِ دینِ اسلامُک بہار۔ یا رب العالمین، کر تہٕ سٲنِس نارس گُلزار۔ ؤنِو وۄنۍ، امہِ پتہٕ ییٚلہِ وۄنۍ جوڑٕ تہِ لوگٮ۪س، دستار تہِ گوٚنٛڈٮ۪س، وَن وۄنۍ گوکھ رٲضۍ، گوکھ رٲضۍ، قرآن گوکھ رٲضۍ پکناوُن۔ نہ مولا، بیٛاکھ چیٖز چھُس پرے۔ اے خدایا، اے خدایا، بیٛاکھ چیٖز چھُس پرے۔ اے قرآن، وۄنۍ کیٛاہ روٗدُس پر؟ پروردگارا، وۄنۍ گژھ تس ژٕ تہِ رٲضۍ۔ ژٕ چھُے ہسا رٲضۍ مولا۔ بوٗزِو، وقتہٕ کیو مسلمانو، سورُے ترٛٲیتو یک طرف با خدا۔ محبتٕچ کتھ بوٗزِو، واللہ، اسہِ کوتاہ پزِ پنُن پان جُڑاوُن اتھ قرآنس سۭتۍ۔ اے مولا، ژٕ تہِ گژھ تس وۄنۍ رٲضۍ۔ اگر ییٚلہِ رۄب دپٮ۪س گژھ وۄنۍ بہٕ تہِ رٲضۍ، گژھٕ وۄنۍ بہٕ تہِ رٲضۍ۔ تِمن صالحیٖنن ہٕنٛز شان کیٛاہ آسہِ؟ اے خۄدایا، اللہ، اللہ، اللہ۔ تِمن بُزرگن ہٕنٛز شان کیٛاہ آسہِ؟ یِمن تمہِ وقتہٕ دپہِ رۄب، بہٕ تہِ رٲضۍ۔ بہٕ تہِ رٲضۍ، ییٚلہِ تُہۍ پران ٲسِو، بس میٲنی رضا ٲسِو ژھانڈان۔ ییٚلہِ تُہۍ پران ٲسِو، بس میٲنی رضا ٲسِو طلب کران، گٔژھِو بہٕ تہِ رٲضۍ۔ مگر اے قرآن، اے قرآن، وۄنۍ ییٚلہِ پکناوِہن، مےٚ کُن چھُوا؟ ییٚلہِ پکناوِہن، اوے کر محبتُک عرض با خدا پننٮ۪ن جوانن، یِم بوزان آسن، یِم تہِ بوزان آسن، تِم میٲنۍ رفیق تہٕ شفیق یار، تِم گژھن بوٗزِتھ با خدا۔ تِمن چھُس ونان، لولُک تہٕ محبتُک عرض چھُم یِہوٚے با خدا۔ اتھ قرآنس سۭتۍ جُڑاو پنُن پان، اتھ قرآنس سۭتۍ تھاو تعلق با خدا، اتھ کر تلاوت، اتھ روز تابع با خدا۔ ہے چٲنۍ یِنہٕ وٲلۍ دۄہ بنن کامیٲبی ہٕنٛدۍ دۄہ۔ اتھ روز تابع واللہ، نتہٕ چھُکھ نۄقصانس منٛز۔ ادٕ زینان تہِ چھُکھ مگر نۄقصان چھُ۔ ادٕ بزنس مین تہِ چھُکھ مگر نۄقصان چھُ۔ تٲجر تہِ چھُکھ مگر نۄقصان چھُ۔ ییٚلہِ نہٕ پنُن پان بنووتھٕے، ییٚلہِ نہٕ توٚگُے بناونُے پنُن پان، ییٚلہِ نہٕ پنُن پان توٚگُے بناونُے، انجینئر تہِ بنیو، لیکچرار تہِ بنیو، بزنس مین تہِ بنیو، ڈرائیور تہِ بنیو، پائلٹ تہِ بنیو، نہ جانے کیٛاہ کیٛاہ بنیو، مگر نبی سُنٛد عاشق بنیوکھ نہٕ کینٛہہ۔ نبی سُنٛد دیوان بنیوکھ نہٕ کینٛہہ۔ مےٚ کُن چھُوا؟ متقی تہٕ پرہیزگار بنیوکھ نہٕ کینٛہہ۔ سورُے بنے اکھ۔ مگر واے پانٛژھ وقت نماز پرن وول بنیوکھ نہٕ کینٛہہ۔ حیادار بنیوکھ نہٕ کینٛہہ۔ حیادار بنیوکھ نہٕ کینٛہہ۔ صُبحن شامن اورادِ فتحیہ پرن وول بنیوکھ نہٕ کینٛہہ۔ قرآنس تلاوت کرن وول بنیوکھ نہٕ کینٛہہ۔ خدایس کھوژن وول بنیوکھ نہٕ کینٛہہ۔ بن کیٛاہ بنکھ؟ شوق چھُے بہٕ کیٛاہ کیٛاہ گوٚژھُس بنُن، مگر کُنہِ ساتہٕ کر یہِ تہِ شوق، بہٕ گوٚژھُس تٔمِس نبی سُنٛد دیوان بنُن، بہٕ گوٚژھُس تٔمِس نبی سُنٛد داغدار بنُن، بہٕ گوٚژھُس تٔمِس نبی سُنٛد عاشق بنُن۔ بہٕ گوٚژھُس پانٛژن نمازن ہُنٛد حفاظت کرن وول بنُن۔ بہٕ گوٚژھُس تہجد گزار بنُن۔ یہِ تہِ ؤنۍ زِ کُنہِ ساتہٕ مےٚ چھُ پننہِ لایفہِ ہُنٛد مقصد۔ بہٕ تہِ گوٚژھُس کُنہِ ساتہٕ تیُتھ بنُن، یُس ہر دۄہ رحمت کِس نبیَس 50 درود پرِ ہے۔ چھُکھا تِمن 50 درود پرن والٮ۪ن منٛز؟ تتہِ چھُ چون ییٚتٮ۪ن ٲخری۔ 10-15 منٹ بیٚیہِ۔ کِتھۍ ٲسۍ اور امہِ پتہٕ ؤنِو وۄنۍ کُم آے۔ مےٚ کُن چھُوا؟ وٕچھزیو گۄڈٕ کُم ٲسۍ۔ گۄڈٕ کُم؟ یِتھے رَس کھنٛڈ، گۄڈٕ کُم ٲسۍ؟ اَمہِ پتہٕ کُم؟ دَپان، فخلف من بعدهم خلف۔ یِمن پتہٕ یِن وۄنۍ تِم، یِم گٔے۔ ییٚلہِ تِہِنٛدۍ اوصاف وٕچھو، ییٚلہِ نہ تِہِنٛدٮ۪ن تِمن اوصاف کر، ہُم ٲسۍ تِم، یِمو اوابیٖنس تہِ رٲچھ کٔر، ہُم ٲسۍ تِم، یِمو نوافلن تہِ رٲچھ کٔر۔ مگر مےٚ دیٖزیو جواب۔ مےٚ کُن چھُوا؟ تَلہٕ حض کَلہٕ تھٲیِو ہیوٚر پَہَن، بہٕ گژھٕ ہا خۄش پَہَن۔ وٕچھ حض نہٕ تُہۍ تہِ چھِو زہرِن چاہَن وٲلی۔ فرموکھ، أضاعوا الصلاة۔ ییٚلہِ پتہٕ تِم یِن، تِمن حض گژھِ بِچارٮ۪ن حیٲتی منٛزٕے یہِ وقت ضایع۔ آز چھا وۄنۍ تِمے؟ نہ حض، تُہۍ نہ چھِو کتھٕے کران۔ اتھ ژھٕنِو تُہۍ، اتھ ژھٕنِو پتھِ پانس پانے سام، بہٕ کٕمن منٛز چھُس۔ گامہٕ شہر چھا تِمے، ییٚتٮ۪ن 70 چوٗلہٕ چھِ یا 60 چوٗلہٕ یا 100 چوٗلہٕ؟ أتھی ییٚلہِ وٕچھکھ پتہٕ وۄنۍ کٔژ آسن مسجد منٛز۔ وۄنۍ ییٚلہِ نظر ترٛایَکھ، یہِ نا چھے اسنٕچ کتھ میانہِ جوانا۔ نمازٕے گٔے ضایع۔ پوٚز چھا یہِ؟ نماز گٔے۔ وۄنۍ ییٚلہِ مول پننٮ۪ن اولادن نظر دی، اتہِ کۭتیاہ اولاد گژھنس نظرِ یِم بے نمٲزۍ بنے۔ وۄنۍ ییٚلہِ گامُک زیُٹھ دی نظر پننِس گامس، اتہِ وٕچھِ یتھ گامس ژور فرد چھِ، تِمن ژۄشوٕنی چھِ نماز فرض، مگر ژورو منٛز چھُ اکھ تہٕ ترٛےٚ بنے بے نمٲزۍ۔ پوٚزُے؟ ؤنِو سٲری، پوٚز چھا؟ مگر ییٚمہِ ساتہٕ صحابن ہُنٛد زمانہٕ اوس، ییٚمہِ ساتہٕ تِہُنٛد دور اوس، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ، سبحان اللہ۔ یپٲرۍ ٲس اذان گژھان، یپٲرۍ اوس بازر یکدم بنٛد گژھان۔ یپٲرۍ اوس کار کرن وول کار ترک کران، یپٲرۍ اوس تاجر تجارت بنٛد کران۔ ہتا کیٛاہ دلیل؟ دوٚپُن، آواز گٔے، حی علی الصلاۃ، حی علی الفلاح۔ کوٚت گٔے تِم؟ تَلہٕ سا کوٚت گٔے تِم؟ ؤنِو۔ مگر میانیو بزرگو، میانیو ٹاٹھیو جوانو، ییٚمِس وۄنۍ بِچارس یہِ پتہ چھنہٕ، نماز گٔیم ضایع۔ یُس نہٕ وۄنۍ اتھ سونچس پیوٚو، نماز گٔیم ضایع۔ مےٚ دوٚپ، ییٚلہِ نماز ضایع گٔیس، یہِ ہسا چھِ بدقسمتی یتھ زمانس منٛز، بازر چھا بٔرِتھ تہٕ مسجد چھِ خٲلی۔ ژےٚ چھے نا پتہ تکبیرس کۄس عظمت چھِ؟ ژےٚ چھے نا پتہ تکبیرس کۄس شان چھِ؟ ژےٚ چھے نا پتہ تکبیرس کُس قۭمتھ چھُ؟ وندٕ کِتھ پٲٹھۍ آوُے ژےٚ یُتھُے بانگ گٔیی مسجد کُن، کیازِ تُلِتھ نہٕ پنٕنۍ پاے؟ کیٛاہ ووٚن وۄنۍ رۄبن؟ دوٚپُن، من بعدهم خلف أضاعوا الصلاة۔ از ہسا پٔزۍ پٲٹھۍ مےٚ دیٖزِ معٲفی، ییٚتہِ مردن ونو، تتہِ ونو پننٮ۪ن رفیق تہٕ شفیق ماجن تہٕ بیٚنٮ۪ن۔ یِمن یتھ زمانس منٛز آرام چھُ، کٲم کار نہٕ کِہیٖنۍ، مگر واے آرام ٲسِتھ تہِ روٗزٕے نہ فرض یاد۔ دوٚپ، پروردگارا، سزا کیٛاہ چھُکھ؟ سزا تہِ چھُکھا کینٛہہ؟ یِمے آسان، یِمن نَے فِکرٕے، اَسہِ گوٚو ضایع فرض، اَسہِ گوٚو ضایع وِتر، اَسہِ گوٚو ضایع سُنت۔ یِمن چھا سزا کینٛہہ؟ مےٚ کُن چھُوا؟ مگر رۄب دپان، یِمے ہوت نہٕ کینٛہہ، تمہِ ساتہٕ آسن یِمے نمازِ ضایع کرن وٲلۍ۔ اور بیٚیہِ کُم؟ واتبعوا الشہوات۔ اللہ۔ پٔرِو سٲری استغفر اللہ۔ دِلہٕ پٔرۍ زِ استغفر اللہ۔ فرمووُکھ، واتبعوا الشہوات۔ أمِس آسہِ نفسٲنی خٲہِشو غلبہٕ کوٚرمُت۔ یہِ آسہِ نفسٲنی خٲہِشاتن منٛز النہٕ تہٕ ولنہٕ آمُت۔ یہِ آسہِ نفسٲنی خٲہِشاتن ہُنٛد تابعدار بنیومُت۔ یہِ نفس ونٮ۪س تہٕ تی کرِ۔ مےٚ کُن چھُوا؟ ہُشار چھُوا؟ ژیر ما گوٚو؟ مےٚ دوٚپ، پروردگار عالمیٖنا، ییٚلہِ وۄنۍ یِم نفسٲنی خٲہِش، ییٚلہِ یِمن زیادٕ گژھِ، سُہ وٕچھِو، یِہوٚے چھُ سُہ دور۔ ییٚلہِ نفسٲنی خٲہِش گٔے، ژٕ وٕچھ باخۄدا کُم اتٕرۍ کٔرِن۔ ییٚلہِ نفسٲنی خٲہِش گٔے، کُم کُم سکینڈل پھسے۔ ییٚلہِ نفسٲنی خٲہِش گٔے، پوٚز ووٚن میانہِ گنچھُے باللہ، وۄنۍ چھُ أکِس کورِ نٮ۪بر نیرُن تہِ سٮ۪ٹھاہ محال۔ دُشوار بنیو۔ نفسانی خواہشات گُرے، نفسانی خواہشات گٔے زیادٕ۔ یہِ نفسٕے ونان تہٕ تی کران۔ یہِ نفسسٕے مرضی تہٕ تی کران۔ مےٚ دوٚپ، مولا، جاے کتہِ چھکھ؟ اوے کوٚر بزرگو نفسانی خواہشاتن کھش۔ اوے کوٚر تابعینو نفسانی خواہشاتن کھش۔ تُہۍ چھِوا میون بوزان سٲری؟ اوے کوٚر تبع تابعینو نفسانی خواہشاتن کھش۔ کیٛاہ تیُتھ تہِ بنیا کانٛہہ؟ اے خدایا، اے خدایا، اے خدایا۔ تیُتھ تہِ نیریا کانٛہہ؟ یُتھ سون امام اعظم ابو حنیفہ علیہ رحمت و رضوان اوس، ہے یُس پرناوان اوس، اِن شارٹ بوز واللہ، پتہٕ وٕچھُکھ أزِکۍ پرناون وٲلۍ۔ یِمن نفسانی خواہش اُبرے تہٕ نہ جانے کم کم گۄناہ تہٕ کم کم غلطی کرکھ، مگر لگہٕ ہا ؤنِتھ پننِس امامس، شوٗبہِ دار امام تہٕ متقی امام، پرہیزگار امام، عٲبِد امام، خوفِ خدا تھاون وول امام، پرہیزگار امام۔ دپان بچہ ہنا اوٚنُکھ، أمِس تہِ چھُ وۄنۍ سبق ونُن۔ یُتھُے اوٚنُکھ، مگر بچہٕ اوس خۄش شکیٖل۔ مےٚ کُن چھُوا؟ بچہٕ اوس خوٗبصوٗرت۔ مےٚ پوٚرمُت یی۔ اے خدایا، اے خدایا۔ دپان بچہٕ اوس خوٗبصوٗرت، بچہٕ اوس خۄش شکیٖل۔ مگر اتے دوٚپُس امام اعظم صٲبن علیہ رحمت و رضوانن، دوٚپنس، گوٚبریو، ژٕ نہ ٲسۍ زٮ۪م برونٛٹھ کنہِ بیہوان۔ ژٕ نہ ٲسۍ زٮ۪م برونٛٹھ کنہِ بیہوان۔ دوٚپُن، حضرت، بہٕ کتہِ بوزٕ سبق، بہٕ کتہِ سمجھٕ سبق، بہٕ کتہِ پرٕ سبق؟ دوٚپنس، ژٕ ٲسۍ زِ میٲنِس پُشتس پٔتۍ کِنۍ بیہوان۔ مگر وقتا گوٚو گُزران، بچہٕ چھُ بوزناوان مگر پُشتس پٔتۍ کِنی۔ ہُشار چھِوا حض؟ ہُشار چھِوا؟ تنگ ما گٔیوٕ؟ دپان بچہٕ چھُ بوزناوان پُشتس پٔتۍ کِنی۔ مگر اکھ دۄہا گوٚو متقی امام تہٕ پرہیزگار امام۔ اے خدایا۔ از ییٚلہِ شکایت یِوان، یہِ یِوان زانن والٮ۪ن ہٕنٛزٕے۔ از ییٚلہِ شکایت یِوان، سۄ یِوان اُستادن ہٕنٛزٕے۔ از ییٚلہِ شکایت یِوان، سۄ یِوان پرناون والٮ۪ن ہٕنٛزٕے۔ مےٚ دیٖزیو معٲفی واللہ، مگر پرناون وول کیُتھ اوس؟ پرہیزگار تہٕ خوفِ خدا تھاون وول۔ فرماوان، اوٚتامَتھ چھَنہٕ اَہَنٛدِس رویَس کُن امام اعظم صٲبن نظرٕے دِژمٕژ۔ مگر اکھ دۄہ بنیو، اَنزِ ژھایہِ کُن پیٚیہِ نظر امام اعظم صٲبس۔ اللہ اکبر۔ وَن وۄنۍ میٲنۍ نظر کٕمن کٕمن کُن پیوان؟ وَن سا پانے۔ اسُن نہٕ، اسُن نہٕ۔ ژٕ کر عبرت حٲصِل، تیٚلہِ بنٮ۪کھ کینٛہہ۔ اگر ژےٚ اسُن وانُے لوگُتھ، تیٚلہِ چھُنہٕ فٲیدَے۔ ژٕ وٕچھ کتھِ منٛز کیٛاہ چھِ، سۄے کتھ کر ژٕ، سۄے کتھ رٹ، سۄے کتھ رٹ۔ از کٕمن کٕمن کُن نظر؟ پانے تراو نظر با خدا، بہٕ چھُسا وۄنۍ اسُن لایق کِنہٕ بہٕ چھُس ودُن لایق؟ از کٲنٛسہِ ہٕنٛدِ دَجہِ کُن تہِ نظر، از کٲنٛسہِ ہٕنٛدِس حُسنس کُن تہِ نظر، از کٲنٛسہِ ہٕنٛدِس رویس کُن تہِ نظر، از کٲنٛسہِ ہٕنٛدِ خوٗبصوٗرتی کُن تہِ نظر۔ واے! مگر ژےٚ ما چھے پتہ، یہِ نظر چھے تیٖر، چٲنِس دِلہِ جِگرس کُس زخم آسہِ یِوان؟ یِمے تیٖر چھِ لگان مٲنٛزِ رٲژن منٛز تہِ۔ اے خدایا، اے خدایا، بہٕ اوسُس نہٕ، ییٚلہِ نہٕ کانٛہہ سمجھنٕے۔ یِمے تیٖر چھِ لگان تِمن مٲنٛزِ رٲژن منٛز۔ اکھ چھا ویڈیو تُلُن تہٕ شوٗبیا؟ ہتا برونٛٹھ کیٛاہ چھُکھ پکناوان؟ یہِ چھا حدیث تہٕ یہِ پکناو برونٛٹھ؟ پکناو نبی سُنٛد حدیث برونٛٹھ۔ ژٕ پکناو کٲنٛسہِ مبلغ سُنٛد تبلیغ برونٛٹھ۔ ہۄتہِ تہِ لتھ۔ ییٚمہِ سۭتۍ بیٚیِس فٲیدٕ واتہِ۔ لُکو منٛز تِمے بہتر، یِہنٛدِ سۭتۍ لُکن فٲیدٕ واتہِ۔ یِہنٛدِ سۭتۍ لُکن فٲیدٕ واتہِ۔ اوے چھُ تعاونوا علی البر والتقوی۔ نیکی منٛز بن اکھ أکِس مددگار۔ پرہیزگٲری منٛز بن اکھ أکِس مددگار۔ ولا تعاونوا علی الاثم والعدوان۔ نہ، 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 نہ۔ گۄنہس منٛز مہ بن ژٕ مددگار کٲنٛسہِ۔ پتہٕ چھُکھ تمبکھ لارِ تہِ وایان، رٲتۍ راتس وُنیُندُر۔ صُبحن بانگ تہِ پران، کانٛہہ شرمٕے، کانٛہہ حیی، کانٛہہ خیالٕے۔ آیا راتس ٲسا مےٚ رحمت وسان کِنہٕ لعنت؟ اتھ پٮ۪ٹھ ہے ژےٚ ساسہٕ بوٚد خرچووُتھ۔ اگر نبی صٲبُن مولوٗد پرنومُت آسہِ ہے، اگر نعت خوان اوٚنمُت آسہِ ہے تہٕ سُہ پرِ ہے نعت، رٲتۍ راتس آسہِ ہے رۄب سٕنٛز رحمت جٲری۔ مگر مےٚ دِ جواب، مےٚ کُن چھُوا؟ پوٚز وَنو وۄنۍ، واللہ چھُے فرماوان، یُتھُے وۄنۍ نظر دِژٕن، مگر ژھایہِ کُنُے پیٚیَس نظر۔ یُتھُے ژھایہِ کُن نظر پیٚیہِ، ہُمِس اوس رویَس ریش آمُت۔ پٔرِو اَکے لَٹہِ سبحان اللہ۔ ہُمِس اوس رویَس ریش آمُت۔ دوٚپُن، حضرت، وۄنۍ کیٛاہ چھُم حُکُم؟ دوٚپُن، وۄنۍ یہِ ژٕ برونٛٹھ کُن۔ مگر ینہٕ آو تنہٕ چھنہٕ امام اعظم صٲبن نظرٕے ترٲومٕژ۔ پاک ہا نظر، صاف ہا نظر، رٕژ ہا نظر، آزا مٕکٕر نظر، آزا بد نظر۔ دوٚپُن، حضرت، وۄنۍ چھُ ما برونٛٹھ کُن یُن؟ دوٚپُن، وَلہٕ وۄنۍ یہِ برونٛٹھ کُن۔ دوٚپُن، نہ حض وۄنۍ۔ دوٚپُن، وۄنۍ چھُے نا رویَس آمُت ریش۔ تنہٕ ترٲونس نہٕ نظرٕے۔ یہِ نظر کۭژاہ پاک ٲس، یہِ نظر کۭژاہ صاف ٲس۔ مےٚ کُن چھُوا؟ مگر مےٚ دوٚپ، پروردگار عالمیٖنا، یِمن یہِ نفسٲنی خٲہِش زیادٕ گٔے۔ نفسن کٔر وۄٹھ، نفسن کٔر وۄٹھ۔ نفس چھُ وۄنۍ ہُہ تہِ ژھانڈان، نفس چھُ وۄنۍ یہِ تہِ ژھانڈان۔ اورٕ ژاو نفسن موٚکُر، نفسس ژاو موٚکُر، نفسس ژاو سوٗد، نفسس ژاو حرام، نفسس ژاو موٚکُر۔ نفس گوٚو تباہ، نفس گوٚو خراب۔ اضاع الصلاۃ۔ بیٚیہِ بنیوکھ سۭتی نماز گُزار، یہِ ہسا بے نمٲزۍ۔ مےٚ دوٚپ، مولا، جاے کتہِ چھکھ؟ شوٗبٮ۪ن کتہِ وۄنۍ یِم بے نمٲزۍ؟ مےٚ کُن چھُوا؟ یِم بے نمٲزۍ کتہِ شوٗبٮ۪ن؟ رب العالمین دپان، فسوف یلقون غیا۔ پٔرِو استغفر اللہ۔ یِم سونٛچہٕ وٲلۍ چھِو، تِم وٕچھِو مےٚ کُن۔ پٔرِو سٲری استغفر اللہ۔ مےٚ دوٚپ، مولا، یِم گٔے بے نمٲزۍ، جاے کتہِ چھکھ؟ یِم گٔے تِم، یِمن نفسٲنی خٲہِش زیادٕ گٔے تہٕ جاے کتہِ چھکھ؟ روزن کتہِ؟ ٹھِکان کتہِ چھُکھ؟ رب دپان، فسوف یلقون غیا۔ عنقریب آسہِ یِمن وٕچھُن وادی غی۔ ؤنِو، وادی، یہِ حض قرآن ونان، قرآن ونان، أتھۍ پٮ۪ٹھٕے کرٕ بہٕ اختتام۔ یہِ چھُ وادی، بڑِ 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 بڑِ، یہِ چھُ وادی، یہِ چھُ وادی غی۔ اللہ، اللہ، اللہ۔ مگر حضرت عبداللہ ابن عباس رضی اللہ تعالیٰ عنہما چھُ فرماوان، دپان، یہِ ہسا چھِ جہنمس منٛز جاے اکھ۔ کتھ منٛز؟ بڑِ ؤنِو سٲری۔ اوے پزِ تِمن محاسبہٕ کرُن أزۍ، أزۍ حیٲتی منٛزٕے، یِم بے نمٲزۍ بنے، یِمن نفسٲنی خٲہِش زیادٕ گٔے۔ تِمن پزِ سونٛچُن۔ دپان، یہِ ہسا چھِ جہنمس منٛز سۄ جاے اکھ، یِہنٛزِ تژرِ نِش، یِہنٛزِ گرمی نِش، یِہنٛزِ حرارتہٕ نِش باقٕے جہنم تہِ چھُ پناہ منٛگان۔ پٔرِو استغفر اللہ۔ نہ لولن ؤنِو سٲری۔ اللہ۔ دپان، اتھ یُس تژر چھُنا، اتھ یۄس گرمی چھنا، باقٕے تمام جایہِ جہنم ژٕ یِم تہِ چھِ امہِ تژرٕ نِش پناہ منگان۔ اور ییٚمہِ نِش باقٕے جہنم پناہ منگہِ، تمِچ حرارت کِژھ آسہِ، تمِچ گرمی کِژھ آسہِ، تمیُک تژر کیُتھ آسہِ۔ فسوف یلقون غیا۔ بے نمازِ جایا چھِ أتھۍ وادی غیس منٛز۔ مےٚ دوٚپ، مولا، یِم گٔے یِم، یِمن نفسٲنی خٲہِش اُبرے۔ مےٚ کُن چھُوا؟ مگر بیٚیہِ دَپان، اَتھ منٛز ہسا آسن وۄنۍ تِم تہِ، تِم تہِ آسن یِم شراب خور آسن۔ پٔرِو استغفر اللہ۔ اور اتھ منٛز آسن تِم تہِ یِم بدکار آسن، بدکار۔ پنُن پان تباہ کوٚرمُت بدکٲری منٛز۔ اور بیٚیہِ تِم یِم پننِس مٲلِس ماجہِ ستاون وٲلۍ آسن۔ پٔرِو استغفر اللہ۔ مٲلِس ماجہِ ستاون وٲلۍ آسن۔ مٲلِس ماجہِ لتہٕ دِوان وٲلۍ آسن۔ مٲلِس ماجہِ کھرٛٮ۪ن ژھٕنن وٲلۍ آسن۔ مٲلِس ماجہِ بُرٕ بلہٕ ونن وٲلۍ آسن۔ تِمن تہِ چھےٚ أتھۍ وادی غیس منٛزٕے جاے۔ مگر حال چھُ یی، آز چھُ نیٚچوٗ مٲلِس سۭتۍ کتھٕے کران۔ آز چھُ نیٚچوٗ ماجہِ سۭتۍ کتھٕے کران۔ حالانکہ نیٚچوٗ تہِ بسان اتے۔ مےٚ کُن چھُوا؟ نیٚچوٗ تہِ بسان، مگر نیٚچوِس چھُنہٕ روے تھوٚد، روے چھُنہٕ ہٮ۪کان تھوٚدُے تُلِتھ۔ ییٚمہِ ساتہٕ بہٕ نیرٕ، بہٕ وَنہٕ ہا پننِس مٲلِس ماجہِ بہٕ نیرٕ۔ یہِ وننہٕ خٲطرٕ چھُنہٕ آز پنُن اولاد تیار۔ 10 رۄپیہِ دِنہٕ خٲطرٕ چھُنہٕ پنُن اولاد تیار۔ اور اتھٕ تھوٚد تُلِتھ پننِس مٲلِس ماجہِ دعایہِ خٲر کرنہٕ خٲطرٕ چھُنہٕ اولاد تیار۔ لہذا یہِ چھو سۄ جاے، یۄس جایہِ ناو چھُ وادی غے۔ کیٛاہ چھُس ناو؟ یہِ تہِ وٕچھ زِ بے نمٲزِس کتھ منٛز چھُ وسُن۔ یہِ تہِ وٕچھ زِ نافرمانس کتھ منٛز چھُ وسُن۔ یہِ تہِ وٕچھ زِ بدکارس کتھ منٛز چھِ جاے۔ یہِ تہِ وٕچھ زِ شراب چٮ۪ون وٲلِس کتھ منٛز چھِ جاے۔ اوے فرماوُن، اوے فرماوُن۔ دپان، امِچ گرمی تہِ چھِ واریاہ، امیُک سنیر تہِ چھُ واریاہ۔ استغفر اللہ۔ اسہِ چھُنہ غٲبس پژھ؟ ؤنِو سٲری بڑِ بڑِ۔ اسہِ چھِ غٲبس، اسہِ چھِ غٲبس، اسہِ چھِ غٲبس پژھ۔ یہِ اسہِ فرموو جناب رسول کریمن، تہِ سورُے اسہِ قبوٗل، تہِ مون اسہِ سورُے۔ دل مون زے اقرار۔ اللہ فرمون، اتھ چھِ گرمی تہِ حد کھۄتہٕ زیادٕ، مگر اتھ چھُ سنیر تہِ حد کھۄتہٕ زیادٕ۔ اللہ اکبر، اللہ اکبر۔ فرموک، أتھۍ وادی منٛز، أتھۍ غیس منٛز چھُ اکھ کِہریانہ اکھ۔ اتھ کِہرِس چھُ ناو ہبہب۔ بڑِ ؤنِو۔ اللہ۔ فرمون، یُتھُے اتھ ہبہب کِس اتھ وادی چھُ یکدم یہِ نار گژھان تھوڑا ژھوٚت پہمتھ، کم پہمتھ، ڈِم پہمتھ، سۄژر پہمتھ چھُس گژھان۔ فرمون، امے ہبہبُک ہوا چھُ بیٚیہِ یِوان اتھ وادی، یہِ چھُ بیٚیہِ گژھان تمے آیہِ، ییٚمہِ آیہِ یہِ شعلہٕ ماران اوس۔ اتھ چھُ یِوان ٹھانڈ تُلنہٕ، وادی غے چھِ بیٚیہِ شعلہٕ ماران۔ اور یہِ چھُ تِہنٛدِ حق، اضاعوا الصلاة واتبعوا الشهوات۔ تہٕ خیر، میانیو بزرگو، میانیو ٹاٹھیو جوانو، اکھ ادنا خٲدِم اکھ تحریٖکِ صوت الاولیاء جموں کشمیر، یہِ تُہۍ ہیٚچھناوان چھِو جایہِ جایہِ، سٲنۍ مُبلِغ، سٲنۍ اکابر، تہٕ تُہۍ بوزن وٲلۍ چھِو بوزان آسان۔ بس اکٲے کتھ، اتھ سٲرسٕے محاسبہٕ کرُن، آیا میٲنۍ زندگی چھا پکان کامیٲبی کُن کِنہٕ ناکٲمی کُن؟ بس اتھ سٲرسٕے چھُ محاسبہٕ کرُن۔ محاسبہٕ چھُ زندٕ زُو۔ یوٚتام نہٕ انسان محاسبہٕ خٲطرٕ تیار گژھِ، توٚتامَتھ چھُنہٕ أمِس کانٛہہ فٲیدٕ۔ بس محاسبہٕ، بس محاسبہٕ۔ تہٕ چوٗنٛکہِ اللہ رب العزت کٔرِن از تہٕ بہٕ کرٕ دعا، اللہ رب العزت کٔرِن از تُہنٛدۍ تہٕ سٲنۍ خانہٕ آباد۔ مولا تھٲیِن یتھ گامس آباد۔ مولا یِمو یتھ منٛز حصہٕ نیوٗ، یِمو یتھ قدمِ سخن درہمِ لول بوٚر، از کٔرِن اللہ تعالیٰ تِہنٛدِ خانہٕ آباد۔ اتھ کٔڑِو نٮ۪بر، یِہوٚے ما آسہِ ساتہِ حسن؟ مولا، از مُژراو پننٮ۪ن خزانن دروازٕ۔ اے مولا، از مُژراو پننٮ۪ن خزانن دروازٕ۔ کرتن یہِ سٲرٕے جماعت آباد۔ کرتکھ سٲنۍ علماء تہِ آباد، سٲنۍ رفقا کرُکھ آباد۔ یا اللہ، یِم تہِ بیمار چھِ تِمن شفا، خصوصاً امام صٲبس، امام جان، اللہ رب العزت بخشنس شفا۔ مولا بخش شفا، مولا بخش شفا۔ امت کٮ۪ن بیمارن سان، یِم یتھ مجلس منٛز بیمار چھِ تِمن سان۔ یا اللہ، سانٮ۪ن والدینن تہِ شفا، یِم قبیلٕکۍ بیمار، خاندانٕکۍ بیمار، مسافر بیمار، ہسپتالن منٛز بیمار، اے مولا، کر تہٕ سارنٕے بیمارن شفا۔ یا اللہ، یِمن والدین از دنیا درٛاے یا بٲے بیٚنہِ اولاد، سٲنۍ استاد، سٲنۍ مرشد، سٲنۍ رہبر، سٲنۍ امام، سٲنۍ وٲعظ، یِم تہِ دنیا منٛز درٛاے، سٲنۍ نعت خوان، اللہ رب العزت کٔرِن تِہنٛدۍ درجات بلند۔ مولا، تِہنٛدۍ درجات کر بلند۔ ییٚمہِ بستی منٛز یِم تہِ از تامَتھ درٛاے، مولا، تِہنٛزٕ قبرٕ تہِ کر پُر نوٗر۔ اے مولا، اسہِ کر عشقِ نبی عطا، محبتِ نبی کر عطا، لولِ نبی کر عطا۔ اے مولا، کر تہٕ سٲنِس حالس پٮ۪ٹھ رحم۔ از بر یِمن سٲیلن تہِ ژھٔڑۍ حلم، از بر میون حلم تہِ، از بر یِمن سانٮ۪ن عٲلمن ہٕنٛدۍ حلم تہِ۔ یا رب العالمین، یِم وٕنکیٚنس اتھٕ دٲرِتھ چھِ، اے مولا، یہِ طمع چھُکھ تِہنُک جمع۔ مولا، یہِ طمع چھُکھ تِہنُک جمع۔ اے مولا، اسہِ مہٕ تھاو پانس ورٲے کٲنٛسہِ منٛگنس۔ یا اللہ، أسۍ چھِ پانٛژن وقتن ژےٚ منٛگان۔ مولا، اسہِ کر پننے پننے ڈیرٕ سیر۔ یا اللہ، یِمن کورِ واژمٕژ چھِ خاندرس، یا اللہ، تِمن سوز نیک خریدار۔ مولا، یِمو نکھٕ واجے تِم کرتکھ آباد۔ مولا، تِمن تھاو پانہٕ ؤنۍ اتحاد و اتفاق۔ پروردگار عالمین، یہِ سٲرٕے جماعت تھاوُن سلامت، یِم سٲنۍ امام تہِ تھاوُکھ سلامت۔ مولا، یِم اتھ درسگاہس منٛز وٕنکیٚنس پران تہٕ لیکھان چھِ، یا رب العالمین، یِمن تہِ کر عمرِ برکت۔ مولا، یِمن تہِ کر عمرِ برکت۔ یا اللہ، اسہِ تھاو بر صراط مستقیم۔ یا اللہ، اسہِ تھاو بر صراط مستقیم۔ پروردگار عالمین، ییٚلہِ لیکھ تیٚلہِ زِ با ایمان، سکرات الموت کٔرۍ زِ آسان، بر زبان تھٲے زِ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ تھٲیِو تُہۍ پانہٕ اکھ منٹ، ییٚتٮ۪ن کرہو گۄڈٕنیتھ یہِ۔